رنگ، شکل، پوشاک، بنگلہٕ، کمپنی، منصب، عہدٕ، یہِ گوٚو دُنیا۔ یِمو چیٖزو سۭتۍ گژھِ نہٕ فٲصلہٕ کینٛہہ۔ فٲصلہٕ چھُ گژھان اسلام سۭتۍ۔ لا تدخلون الجنة حتى تؤمنوا۔ میانیو اُمتیو، کٕہٕنۍ گژھِ نہٕ توٚتام جنتس یوٚتام نہٕ ایمان آسہِ۔ ایمانٕے چھُ سرٹیفکیٹ، ضمانت، گارنٹی۔ ییٚمِس رۄبن دیُت، أمِس چھو اللہ تعالیٰ سٕنٛدِ طرفہٕ عنایت، أمِس دیٖوٕ اللہ تعالیٰ جنت الفردوس تہٕ یتھ جماعتس تہِ کٔرِن جنت عطا۔ آمین۔ یہِ اسلام تہٕ یہِ ایمان، یہِ چھُ زندگی ہُنٛد رازدار۔ یِہوٚے چھُ ہاوان زندگی کِتھ پٲٹھۍ پکنٲیِو تُہۍ، زندگی کِتھ پٲٹھۍ نِبٲیِو تُہۍ۔ أمی چھُ اَسہِ ووٚنمُت، ییٚمہِ ساتہٕ بچہِ گژھن تۄہہِ بالغ، تِمن کٔرۍزیو تُہۍ نکاح۔ اسلامنٕے ووٚن اَسہِ، نکاح کرُن ہسا چھُ بچن ہٕنٛدِ خٲطرٕ لازمی تہٕ ضروٗری۔ پیغمبر صلی اللہ علیہ وسلم ہا فرمو، یُس بچہِ نکاح کِس رشتس منٛز چھُ گنڈنہٕ یِوان، تٔمِس کم کم چیٖز چھِ میلان؟ گۄڈٕنیُک چیٖز چھُ تٔمِس انعام، فقد استکمل نصف الدین، تٔمۍ سُنٛد نصف دیٖن چھُ گژھان مُکمل۔ اوٚتام چھُ آسان سورُے دیٖن نامُکمل۔ یُتھُے أسۍ ایجاب و قبول چھِ کران، أمِس چھِ أسۍ رشتے ازدواجی زندگی عطا کران، یکدم چھُ أمۍ سُنٛد نصف دیٖن گژھان مُکمل۔ نمبر 1۔ نمبر 2، فإنه أغض للبصر۔ دوٚیِم انعام چھُ نکاح سۭتۍ، اگر اوٚتتھ تام چشمہٕ آسن آوار، مگر نکاح سۭتۍ چھِ چشمہٕ جُکان۔ امیُک مطلب گوٚو، ییٚمِس لڑکس تہٕ لڑکی نکاح پتہٕ تہِ چشمہٕ جُکن نہٕ کینٛہہ، سُہ چھُ نکاح کیو مقاصدو نِش تیٚلہِ مستفید، تٔمِس چھِ نکاحٕکۍ مقاصد حٲصِل گٔمٕتۍ کینٛہہ۔ دوٚیِم انعام چھُ، أمِس لڑکس تہٕ لڑکی چھِ نکاح سۭتۍ چشمہٕ جُکان۔ گوٚو زٕ۔ وأحصن للفرج، ترٛیٚیِم انعام، أمۍ سٕنٛدِس شرم گاہس چھِ حفاظت دِوان پروردگار۔ أمۍ سُنٛد شرم گاہ چھُ سٮ۪ٹھاہ زیادٕ حفاظتس منٛز نظرِ یِوان۔ گٔے ترٛےٚ انعام۔ ژوٗرِم انعام چھُ، اگر ہسا لڑکہٕ تہٕ لڑکی امہِ برونٛہہ آسہِ غُربتس منٛز، ہٮ۪کان چھِ ٲسِتھ، مگر قرآن چھُ ونان، ییٚلہِ لڑکس تہٕ لڑکی چھِ یِوان نکاح کران، امہِ سۭتۍ کیٛاہ سا دیٖوٕ رۄب؟ وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔ چِنہِ گُنٛڈ کیو، ویٖرِ کیو، کنٮ۪ل ون کیو، تھٔجوارِ کیو، دٔچھِنۍ پٲرۍ کیو مُسلمانو، یِم تۄہہِ منٛز بے نکاح، تِم کٔرِو نکاح۔ یہِ چھُ ونان قرآن، یِم تۄہہِ منٛز بے نکاح، تِم کٔرِو نکاح۔ اتھ چھِ زٕ ژور معنی۔ اکھ گوٚو انہٲرۍ، لڑکہٕ تہٕ لڑکی، تِم تہِ کٔرِن نکاح۔ بیٛاکھ گوٚو کٲنٛسہِ آسہِ خاندار گُزریومُت، کانٛہہ آسہِ مۄنٛڈ، سۄ تہِ کٔرِن نکاح۔ بیٛاکھ گوٚو کٲنٛسہِ آسہِ خاندارِنۍ گُزریومُت، تٔمِس تہِ چھُ حُکُم سُہ کٔرِن نکاح۔ بیٛاکھ گوٚو کٲنٛسہِ آسہِ طلاق گوٚمُت۔ بیٛاکھ گوٚو کٲنٛسہِ آسہِ خُلع ہٮ۪نہٕ آمُت۔ طلاق چھُ دِوان مرد، خُلع چھِ ہٮ۪وان زٔنۍ۔ أسۍ چھِ ییٚتہِ کٔشیٖرِ منٛز عام وَنان، تٔمۍ دیُت تٔمِس خُلع۔ أمِس چھَنہٕ مردَس پَتہ آسان کینٛہہ بہٕ کیٛاہ چھُس وَنان۔ بُنیٲدی طور چھِ خُلع ہٮ۪وان زٔنۍ۔ مرد کیٛاہ چھُ دِوان؟ طلاق۔ أمِس چھُ حُکُم، ییٚمہِ ساتہٕ ژٕ بے نکاح لَبَکھ پان، ژٕ کٔرۍ زِ نکاح۔ مولوی صٲب، وۄنۍ چھُس بہٕ 60 وُہُر، وۄنۍ چھُس بہٕ 50 وُہُر۔ اسلام چھُ دپان، اگر 10 دۄہ زندگی ہٕنٛدۍ آسن، بے نکاح گژھِ نہٕ روزُن۔ مگر کٔشیٖرِ منٛز چھُ تھوڑا معاملات دِگر گوٚو۔ ییٚتہِ اگر بچہِ زٕ ترٛےٚ آسن، پتہٕ اگر خاندارِنۍ گُزرے یا خاندار گُزریو، بچہِ چھِس دپان، أسۍ کھٮ۪مو زہر اگر ژےٚ نکاح۔ اگر وۄنۍ بچی آسٮ۪س تہٕ سۄ چھَس دپان، بہٕ نیرے نہٕ نٮ۪بر اگر ژےٚ نکاح کوٚرُتھ۔ حالانکہ بچہِ بنہِ نہٕ اتھ رُکاوٹ کینٛہہ۔ یہِ چھُ انسانس پننِس ایمانس سۭتۍ کرُن فٲصلہٕ، پننِس کردارس سۭتۍ کرُن فٲصلہٕ۔ اسلام چھُ ونان، یِم تہِ بے نکاح چھِو، تِم کٔرۍزیو نکاح۔ اکھ گٔیے وۄنۍ آزاد مرد تہٕ زنہِ، بیٛاکھ چھُ اسلام ونان، "والصالحین من عبادکم و امائکم"، یِم سرمایہ دار چھِ، یِمن چھِ نوکر گرِ، یِمن چھِ نوکرانہِ گرِ، خادمہ گرِ، یِم نوکر یِہِنٛدۍ تہِ چھُ حق۔ اگر تِمن زندگی چھِ کران تقاضہٕ، مےٚ گوٚژھ آسُن نکاح أمِس چٲنِس نوکرس، أمِس چانہِ نوکرِ، أمِس تہِ ہسا کٔرۍ زِ نکاح۔ یہِ چھُ اسلام۔ امہِ سۭتۍ کیٛاہ سا دِیہِ رۄب؟ اکھ گوٚو، اللہ تعالیٰ دِیہِ گرٕ بٲژ، پردٕ، سرپوش، بیٚیہِ کَرِ اللہ تعالیٰ بچن ہٕنٛز نعمت عطا، تِم بننے صُبحن دعا کرن وٲلۍ تہٕ درجاتن کَرِ بُلندی پروردگار۔ اکھ بننے وٲرِث، تِم ییٚلہِ میانہِ مرنہٕ پتہٕ، چانہِ مرنہٕ پتہٕ اتھ تُلن تھوٚد، تِم آسن اسہِ ہیٚچھنٲومٕتۍ، تِم کرن دعا۔ یُتھُے تِم دعا منٛگن چِنہِ گُنٛڈچہِ ویٖرچہِ مسجد منٛز، یا منٛگن شبس منٛز، یا منٛگن ماہِ رمضانس منٛز، یا منٛگن ماہِ رمضان بغٲر دعا، یکدم کرِ مٲلِس تہٕ ماجہِ درجاتن منٛز بُلندی پروردگار۔ یہِ مول تہٕ موج ییٚلہِ درجاتن منٛز بُلندی لبہِ، یہِ کرِ پیشِ پروردگار عرض، مےٚ کِتھ پٲٹھۍ درجاتن بُلندی؟ أمِس چھُ وننہٕ یِوان، یہِ اوسُے چون نیک اولاد جامع مسجد ویٖرِ منٛز، یہِ اوسُے چون نیک اولاد جامع مسجد چِنہِ گُنٛڈِ منٛز، کنٮ۪ل ونس منٛز، وٕنکیٚنس اتھ زٕ تھوٚد تُلِتھ منٛگان، رب ارحمہما کما ربیانی صغیرا۔ یہِ دعا کوٚرُے پروردگارن قبوٗل۔ چانٮ۪ن درجاتن اندر کٔر بُلندی چٲنۍ پروردگارن۔ نکاح سۭتۍ ہسا میلی ذُریت، نکاح سۭتۍ ہسا میلنی زُرۍ، نکاح سۭتۍ ہسا میلنی اولاد۔ تِم ہسا بنن چانہِ خٲطرٕ صُبحن توشے آخرت، صدقے جاریہ۔ کُل دِکھ ژٕ، یِم اتھ میوٕ آسن، تِمن میوَن ہُنٛد ہسا تُلکھ ژٕ مزٕ پننہِ زندگی اندر برابر۔ یوٚتامتھ ژٕ قبرِ ہٕنٛز زندگی چھُکھ بسر کران، توٚتام تُلکھ ژٕ مرنہٕ پتہٕ تہِ تمہِ کُلیُک مزٕ، تِمن میوَن ہُنٛد مزٕ، یِم ژےٚ میوٕ پتھ کُن چھِ ترٛٲومٕتۍ۔ تہٕ اکھ میلہِ یہِ، دوٚیِم چھُ اسلام ونان، ان یکونوا فقراء یغنہم اللہ من فضلہ۔ اے نکاح کرن، بیاکھ بشارت بوز، پوٗنٛژِم بشارت۔ پروردگار چھُ، اگر نکاح برونٛہہ آسہِ غریٖب، نکاح سۭتۍ کری غنی پروردگار۔ یُس یہِ گرٕ بٲژ سوٗزُے پروردگارن، گرٕ بٲژ اننہٕ پتہٕ چھُے وعدٕ کران پروردگار، غربتٕکۍ دۄہ ژٔلرایی، لاچٲری ہٕنٛدۍ دۄہ ژٔلرایی، بے بسی ہٕنٛدۍ دۄہ ژٔلرایی پروردگار، غنی کری، امیر بنایی پننہِ فضلہٕ سۭتۍ پروردگار۔ یہِ آیہِ پٔرِتھ ٲسۍ ونان سٲنۍ اسلاف، اسلاف گٔے صحابہ، تِم ٲسۍ ونان، التمس الغنى بالنکاح۔ اگر امیری ہُنٛد چھُے تلاش، اگر یژھان چھُکھ مےٚ گٔژھ غربت ژٔلراوُن پروردگار، تیٚلہِ چھُ ییٚمہِ آیتہٕ تل اسہِ مسلہٕ اوٚرمُت۔ مسلہٕ چھُے نکاح کر تہٕ غنی کری پروردگار۔ نکاح کر تہٕ غربت ژٔلرایی ذاتِ پاکہِ حضرت اللہ شانہ۔ ییٚلہِ وۄنۍ ییٖتۍ فٲیدٕ چھِ اتھ، تیٚلہِ کیٛاہ چھُ ونان اسلام؟ یوٗتاہ پِلہِ تیوٗتاہ۔ بچہِ گوٚو بالغ، بچی گٔے بالغ۔ مولوی صٲب، بچہِ کر چھُ بالغ گژھان، بچی کر چھِ بالغ گژھان؟ اسلام دپان، یہِ چھُ علاقٲیی موسمس پٮ۪ٹھ دارمدار۔ ییٚتہِ سرد علاقہٕ آسہِ، اتہِ ہیٚکہِ ژیرٕے پہم لٔگِتھ بالغ گژھنس۔ یُس گرم علاقہٕ آسہِ، تتہِ ہیٚکہِ لۄکٹُے تہِ بالغ گٔژھِتھ۔ توے چھِ میلان رِوایتن اندر، ییٚتہِ گۄڈٕنیُک نکاح کوٚرُکھ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا سۭتۍ، تِہنٛز عمرِ مبارک ٲس 40 ؤرِش۔ ییٚلہِ امہِ پتہٕ عائشہ سۭتۍ نکاح کوٚرُکھ، ییٚلہِ رۄخصتی سپٕز، چٲنۍ تہٕ میٲنۍ دوٚیِم موج ٲس عائشہ، سۄ ٲس 9 ؤرشی تمہِ ساتہٕ، ییٚمہِ ساتہٕ تِمن نکاح سپُد با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام دپان کُنہِ ساتہٕ ہیٚکہِ لۄکٹُے تہِ بالغ گٔژھِتھ۔ امیُک مطلب گوٚو، تھوڑا کرو أسۍ غور۔ ییٚلہِ أسۍ ٲسۍ لۄکچارس اندر، ٲٹھمہِ نٔیمہِ تامتھ ٲسۍ أسۍ، تپٲرۍ ٲسۍ تِم کۄلہٕ وۄلہٕ، أسۍ ٲسۍ تپٲرۍ سرٛان کران یکجا ٲٹھمہِ تام نٔیمہِ تام۔ أمِس لڑکس تہٕ لڑکی اوس نہٕ یہِ کنسپٹ کینٛہہ، لڑکہٕ کیٛاہ گوٚو تہٕ لڑکی کیٛاہ گٔے۔ آز ہٮ۪کو نہٕ پٲنٛژمہِ ہُنٛد بچہِ یکجا تھٲیِتھ بچی سۭتۍ۔ کیٛازِ؟ آز چھِ باسان پٲنٛژمہِ ہٕنٛدۍ بچہِ تہٕ بچی تہِ چھِ بالغ گٔمژٕ۔ اسلامن دوٚپ، اوے یُتھُے تُہۍ بچہِ گژھنو بالغ، تِمن کٔرۍزیو نکاح۔ وۄنۍ زن لاگو ژیر، یِتھ پٲٹھۍ کٔشیٖر لوگ ژیر۔ کٔشیٖر چھِ وٕنکیٚنس اِن لیکس، لچھن منٛز لڑکہٕ تہٕ لڑکی۔ تۄہہِ آسہِ تیٖژ، وۄنۍ چھِ أسۍ تھوڑا خٲدِم، امہِ موٗجوٗب چھِ اَسہِ زیادٕ پہمتھ انفارمیشن۔ مےٚ چھِ وٕچھمٕتۍ مٲلۍ تہٕ ماجہِ یِم بٮ۪مار چھِ۔ تِم ٲسۍ اَسہِ وَنان پَتہٕ برٛٮ۪سوارِ دۄہ کَران فون، "مولوی صٲب، دُعا کٔرۍ زِ۔" موجی، بٮ۪مار کیٛازِ چھَکھ؟ کوٗر گٔیَم 40 ؤرِش بالغ، خریٖدارٕے چھُم نہٕ مولوی صٲب یِوان۔ نیٚچوٗ تہِ ہیوٚتنم 40 وُہُر واتُن، مگر وُنہِ چھُنہٕ نیٚچوِس تہِ کُنہِ جایہِ صحیح گژھان۔ قصوٗر کٔمِس؟ پانس۔ کیٛازِ أسۍ چھِ زیادٕ چھیٚتۍ تہٕ کرٛہِنۍ۔ اسلامن ووٚن، ییٚلہِ نکاح آسہِ نیٚچوِس کرُن، ژور چیٖز چھِ وٕچھان تتہِ، بہٕ تہِ تہٕ ژٕ تہِ۔ ژور چیٖز۔ اکھ چھُ وٕچھان لِمالِہا، گٲڑیا وٲڑیا تریا، LCD تریا، لاکر تریا، بیڈ انیا یہِ۔ رٹان پتہٕ سٲری ہن۔ اتھس چھُ اسہِ سُہ اتحاد، اتھس کتہِ چھُ اسہِ اختلاف؟ اسہِ چھُ اختلاف صرف کھۄر رلاونس۔